ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ ٲٹھمہِ ہُنٛد کٲشرُک سبق پران پانِتھیٖن۔ تہٕ آز چھِ اَسہِ اَتھ بیٚیہِ سوال کَرٕنۍ۔ سوال چھُ، اوٚنٛد پوٚک صاف تھاونہٕ باپتھ پَزَن اَسہِ بِسیار، بِسیار گوٚو واریاہ قدم تُلٕنۍ۔ مِثال، کیٛاہ کیٛاہ کَرو أسۍ اوٚنٛد پوٚک صاف تھاونہٕ خٲطرٕ؟ اَسہِ پَزِ نہٕ پالتھیٖن اِستعمال کَرُن۔ اَسہِ پَزِ نہٕ ژھۄٹھ تہٕ ژھٮ۪ٹھ کۄلَن منٛز دٲرِتھ دیُن۔ اَسہِ پَزَن نہٕ موم جام زالٕنۍ، کیٛازِ موم جام زالنہٕ سۭتۍ چھُ واریاہ سُہ خطرناک زہریٖلہٕ دٕہ نیران، یُس سانہِ خٲطرٕ واریاہ مُضِر چھُ۔ اَسہِ پَزِ نہٕ آب تہٕ ہوا اولوٗدٕ کَرُن۔ اَسہِ پَزَن نہٕ گَرو منٛز نیرَن وول بدرو کۄلَن یا دٔریاوَن منٛز ترٛاوُن۔ اَسہِ پَزَن زیادٕ زیادٕ کُلۍ نوٚوراوٕنۍ۔ نوٚوراوٕنۍ کیٛاہ گوٚو؟ لاگٕنۍ۔ کیٛازِ یِم کُلۍ چھِ آسان، یِم چھِ واریاہ مدد دِوان سون ماحول صاف تھاونَس منٛز۔ وۄنۍ کیٛاہ کیٛاہ کَرو أسۍ اوٚنٛد پوٚک صاف تھاونہٕ باپتھ؟ کُس کُس قدم تُلو أسۍ؟ اَسہِ پَزَن نہٕ پالتھیٖن اِستعمال کَرُن۔ اَسہِ پَزِ نہٕ ژھۄٹھ تہٕ ژھٮ۪ٹھ کۄلَن منٛز دٲرِتھ دیُن، ییٚمہِ سۭتۍ یہِ آب اولوٗدٕ گژھِ۔ اَسہِ پَزَن نہٕ موم جام زالٕنۍ۔ اَسہِ پَزِ نہٕ آب تہٕ ہوا اولوٗدٕ کَرُن۔ اَسہِ پَزِ نہٕ گَرو منٛز نیرَن وول بدرو، بدرو گوٚو یُس أسۍ یِمَن آب چھُ آسان، باتھ روٗمَن ہُنٛد آب، کِچنُک آب، نالیو مٔنٛزۍ نیران، یہِ پَزِ نہٕ اَسہِ ترٛاوُن کۄلَن منٛز یا دٔریاوَن منٛز کینٛہہ۔ اَسہِ پَزَن زیادٕ زیادٕ کُلۍ نوٚوراوٕنۍ، زیادٕ زیادٕ کُلۍ پَزَن اَسہِ لاگٕنۍ۔ ٹاٹھیو بَچو، پَتہٕ چھُ بیٛاکھ سوال، کالم الف رَلٲیِو کالم بیٚیِس سۭتۍ۔ کالم الف تہٕ بیٚیِس منٛز چھُ دِتھ آب، ماحول، کُلۍ کٔٹۍ، پالتھیٖن چھُ تہٕ قۄدرٔتی ؤسیٖلَن۔ لاگنہٕ سۭتۍ چھُ ماحول صاف روزان، گژھِ صاف تھاوُن چھُ زِنٛدٕ روزنہٕ باپتھ ضروٗری، گژھِ رٲچھ راوَٹھ کَرٕنۍ اِنسٲنی صحت باپتھ مُضِر۔ وٕچھ سا بَچو، پَتہٕ رَلوو مےٚ یہِ کالم الف کالم بے، یُتھ اَتھ معنی دار جملہٕ بَنَن۔ آب چھُ زِنٛدٕ روزنہٕ باپتھ ضروٗری، ماحول گژھِ صاف تھاوُن، کُلۍ کٔٹۍ لاگنہٕ سۭتۍ چھُ ماحول صاف روزان، پالتھیٖن چھُ اِنسٲنی صحت باپتھ مُضِر تہٕ قۄدرٔتی ؤسیٖلَن گژھِ رٲچھ راوَٹھ کَرٕنۍ۔ قۄدرٔتی ؤسیٖلہٕ کیٛاہ چھِ؟ یِم خۄدایَن چھِ اَسہِ دِتمٕتۍ، یِم نیچرَل چیٖز چھِ اَسہِ خۄدا صٲبَن دِژمٕژ یِم نعمتہٕ۔ تِمَن پَزِ اَسہِ، تِمَن قۄدرَت چٮ۪ن نعمتَن، تِمَن ؤسیٖلَن پَزِ اَسہِ رٲچھ راوَٹھ کَرٕنۍ۔ ٹاٹھیو بَچو، تُہۍ لیکھِو یہِ کامہِ ہن پنٛنہِ کاپی پٮ۪ٹھ تہٕ اِنشاء اللہ صُبحَس چھِ اَسہِ وۄنۍ اَتھ بیٚیہِ واریاہ کٲم تہٕ سُہ کَرو أسۍ پَتہٕ صُبحَس۔ تہٕ کالم الف کالم بے بَنٲیِو تُہۍ، پَتہٕ چھُ مےٚ بۄنہٕ کَنہِ تھٲومٕتۍ رَلٲیِتھ تِم جملہٕ، کُس کَس سۭتۍ چھُ رَلان۔